Hazreti Faruk-i Adım radıyallahu teala anuhas. Dövün çuna sala. Yıkın çeşniş mucud. Atkanyi lade asahı paran Rabsin rada khatırı zırak ıs nemaz. Parmaz Ömer. Çoğun khahişiz tik. Çoğun eradı çü tik. Mager bu çöz Peygamber aleyhissalatu vesselam. Peygamber çün panni hukum kuhinti amal karan yuttamne icadı diye zati paki Hazreti Allah. Bunçu Faruk-i Azam yi maşvar devni Rabban su Cibril aleyhissalatu vesselam. Fattakhidu min makami İbrahim musalla. Yi maşvar dedi Faruk-i Azam'ın ya Resulallah sallallahu aleyhi ve sellem. Su maşvar avar şu listi pasan. Zemin aspet şu maşvar devin Faruk-i Azam radiyallahu teala anu. Makam İbrahim asladi gesem zira kuz namazini ada karna. Ye maşvar dud Faruk-i Azam'ın açı icazet devin Zat-i Zulcelal-i Hazreti Allah. Hete asoçi meani hukm karun Kabatullah tamir. Kuruk tamir. Tamir karna patu rab karna bayan wal buvanay Khalilur Rahman ala nabina alayhi salatu wa salaman yal minnati shanka kar wa iz yarfau Ibrahim al qawaid min al bayt wa Ismail Rabbana taqabbal minna innaka antas samiul alim yalim deva roz bulan karan miyani hukm Khalilur Rahman ala nabina alayhi salatu wa salam Ismail ala nabina alayhi salatu wa salam Kabatullah tamir karan karan tezara par karan Rab sindarabar Rabbana takabbal minna innaka antas samiul alim Chani hukm ani azim kum anjam Manchi doshwai mal patr karan chani darabar zara par Aise doshwani mal patranız yamal kar kabul panya darabar Suy şuk bodan wol, suy şuk znanan wol Parvadigara soni ijtimati kar kabul Son mangun kar kabul, son vanan kar kabul Son ajat kar rava Amin ya Rabbal alemin Rab dapan wal buvane dinuk magist dinuk نچوڑت دینو کرو کیاش وما امرو الا لیعبدوا اللہ مخلصین له الدین بے کرن میں حکمیت امت اس مگر کرمس حکم صرف کرو مینیوت عبادت صرف کرو مینیوت بندگی مگر خالص تاسم دین زانیت ات عبادت سندر گسنا سن بے کان شریخ اگر بے کان شریخ اگر نفس و شریخ اگر نمود نمائش اس اگر ریاکاری اس اگر ہاو باو اس لچ بجائی دی کرور قرار بجائی دی عرب عرب بجائی دی پدم پدم بجائی دی بے کان مگر کیا کری نہیں دین قبول پروردگار سجدے دی نماز پر عبادت کر اجتماع کر مگر اگر نماز پڑھت اگر دوپت لوک چھ میں وشن من صلی یرائی فقد اشرک اگر نماز پڑھت ہاو باو خطر مشرک چھک در دربار حضرت اللہ شرک کرن وول چھک اگر نماز دی پڑھت امی خطر لوک گسن دپن ایشو نماز اگر اجتماع کرو تامی خاطر لوک گسن دپن یمس چی یتا فالوور یمس چی یتا جماعت یمس چی یوتا بولن یمس چی یوتا وانن یمس چی یوتا علم یمس چی یم اصول رب چی فرماون کہن کرین قبول یہ چون درس یہ چون عمل پن دربار ذات پاک حضرت اللہ اویل پرسن آو فضائل بن ایاز سری پڑی رحمت اللہ یوز ڈاکو بلکہ ڈاکوان ہوں سردار ڈاکو بلکہ ڈاکوان ہوں سردار یا پر یہ گدر ہے تا پر یہ بستیم تھار وطن مال چگار محفوظ دولت چگار محفوظ بستی چگار محفوظ مگر امستیون زندگی بدلاو امی قرآن پاکن چانت میں امی زندگی آو بدلاو گوڑ نتھاو عبدالرحمن شاہ بلبل سری پڑی رحمت اللہ کشیر مس زیادہ وقت میول نیمس
کشیر ہنس تاریخ چھ ونان ژتجی پانٛژتٲجی جنوری یم دِژ أمۍ دعوت ژتجی پانٛژتٲجی ؤری گُزرنہٕ پتہٕ گُزریو عبدالرحمن شاہِ بُلبُل سٲری پٔرِو رحمت اللہ گۄڈنیُک سون محسن ییٚمہِ ییٚتہِ اسلامُک ژونٛگ چھُ روشن امہِ پتہٕ گوٚو دوٚیِم کھڑا امیٖر کبیٖر میٖر سید علی حمدانی رحمت اللہ یُس ترٛیٚیہِ لَٹہِ آو کٔشیٖرِ اندر ییٚمہِ اسلامُک ژونٛگ روشن کرنس اندر 700 سادات أنۍ پانس سۭتۍ یُس ییٚتہِ انڈسٹریل ریولیوشن صنعتی انقلاب یُس ییٚتہِ وٕنکیٚس کاروبار یِم ییٚتہِ فیکٹریٖز اتھ چھُ ڈایریکٹلی آر انڈایریکٹلی اِنوالومیٚنٹ میٖر سید علی حمدانی رحمت اللہ علی سُنٛد زٕ خانہٕ کاہ بنایہِ تِمو مشہوٗر اکھ گٔے خانہٕ کاہِ مولا سرینگر بیٛاکھ گٔے خانہٕ کاہِ مولا بڈگام یِم زٕ خانہٕ کاہ چھِ ساروی کھۄتہٕ مشہوٗر یِم زَن أمۍ تعمیٖر چھِ کَرِمَژ پنٛنیو اَتھو کٔمۍ أمیٖر کبیٖر میٖر سید علی حمدانی رحمت اللہ علیہن اور أمِس تہِ گوٚو ییٚتہِ اسلامُک ژونٛگ روشن کٔرمٕتِس قریٖبن ٹچِنٛگ 750 ؤری کۭتیاہ مطلب ییٚتیُک ژوٗر بدلیو نہٕ کِہیٖنۍ ییٚتیُک شرایط بدلیو نہٕ کِہیٖنۍ ییٚتیُک زٲنی بدلیو نہٕ کِہیٖنۍ ییٚتیُک رُشوت خور بدلیو نہٕ کِہیٖنۍ ییٚتہِ چھُ ڈرٛگ اِضافہٕ گژھان دۄہ کھۄتہٕ دۄہ ییٚتہِ چھِ بدکٲری ہُنٛد اِضافہٕ گژھان دۄہ کھۄتہٕ دۄہ ییٚتہِ چھُ رُشوت خوری ہُنٛد اِضافہٕ گژھان دۄہ کھۄتہٕ دۄہ وجہ ہم قرآن سے بے بہرا ہے ہم اسلام سے بے بہرا ہے ہمیں پتہ ہی نہیں ہے قرآن کا کیا مطالبہ ہے قرآن ہم سے کیا چاہتا ہے ہمیں پتہ نہیں ہے کہ سورہ فاتح کا تقاضا کیا ہے سورۃ البقرہ کا تقاضا کیا ہے ہم نے باغ بنائے ہم نے مکان بنائے ہم نے کمپلیکس بنائے أسۍ بنے امیر مگر کتھ منٛز بہٕ چھُس نہٕ خلاف مےٚ تہِ بنوو مکان ژےٚ تہِ بنووُتھ مکان مےٚ تہِ بنوو دُکان ژےٚ تہِ بنووُتھ دُکان بہٕ چھُس نہٕ خلاف اللہ تعالیٰ کٔرنو زیادٕ زیادٕ برکت دیٖنو دُنیا کٔرنو آباد پروردِگار ییٚلہِ تُہۍ آباد تیٚلہِ چھِ أسۍ یِوان تیٚلہِ چلاوو أسۍ اِنشاء اللہ عزیٖز ییٚتہِ تِم کلاسِز یِم میون عزیٖز ییٚتہِ دِوان چھُ ییٚلہِ تُہۍ دِیو تیٚلہِ ہٮ۪کو أسۍ مٔزیٖد اَتھ منٛز استحکام أنِتھ مگر ٹارگیٚٹ چھُنہٕ یِتُے یوت کینٛہہ کم از کم گوٚو 750 ؤری گُزرنہٕ پتہٕ کم از کم گٔژھ بٔستِین اندر 10 حٲفِظ آسٕنۍ 10 عٲلِم آسٕنۍ 10 قاری آسٕنۍ اگر صرف ؤریَس تھاوو اکھ حافِظ 750 ؤرۍ یَن منٛز کوٗتاہ گٔژھ دۄشِنۍ پٔرِس منٛز حُفاظن ہُنٛد تعداد آسُن چھا قاری چھا ہے معاف ہسا کٔرزیو مےٚ یُس اِمامت کرن وول أمِس چھَنہٕ وٕنہِ پَتہٕے حمزَہَس کیٛاہ چھُ مخرج حاز کیٛاہ چھُ مخرج أمِس چھَنہٕ پَتہٕے اگر مےٚ الحمدُ پوٚر اگر مےٚ ہاہٕچ آواز درٛایہِ نہٕ مےٚ درٛایہِ ہمجیٖچ آواز یاد تھٲیزیو الحمدُ گوٚو ییٚلہِ ہا کھَسہِ ہَٹہِ پٮ۪ٹھ تیٚلہِ گٔے سٲری تعریٖف چھِ کٔمۍ سٕنٛدِ خٲطرٕ اگر حمزٕہٕچ کھٔژ آواز تیٚلہِ گٔے سٲرٕے تبٲہی چھُ رۄبہٕ سٕنٛدِ خٲطرٕ کَتھ چھو فِکرِ تَرٕ تیٚلہِ گٔے سٲرٕے تبٲہی چھِ کٔمۍ سٕنٛدِ خٲطرٕ 750 ؤرۍ یَن گوٚو نہٕ میٲنِس اِمامَس ہا تہٕ حمزٕ کٕلیر یِہوے چھُ مسجِد منٛز پَران یُتھ بہٕ چھُس تیُتھ بہٕ چھُس توت چھُس اُمتی مانے یہِ دعوا روب مانے ہے مانے بی ٹیٚک تہٕ ایم ٹیٚک آز چھِ کٔشیٖرِ اندر تہِ ساسن اندر ایم ٹیٚک تہٕ بی ٹیٚک بہٕ چھُس نہٕ خلاف ڈِگرین بہٕ چھُس نہٕ خلاف آفِسر بننس مگر کم از کم بقول عبداللہ ابن مسعود سٲری پٔرِو رضی اللہ تعالیٰ فرمان بن اراد العلم أمِس اِرادٕ بہٕ گوٚژھُس علمہٕ وول بَنُن علمہٕ خٲطرٕ کیٛاہ چھُ تِیا یہِ ژٕ پَران چھُکھ اُٹھا مےٚ مدرسہ وا خانہٕ کاسے غمناک نہ آنکھ نہ محبت نہ ہایا گلا تو گونٛڈ دِیا ہے اہل مدرسہ نے تیرا کہاں سے آئے گی صدائے لا الہ یَتھ یونیورسِٹی اندر چون تہٕ میون نیٚچوٗ چھُ بہٕ اوسُس راتھ نسیٖم باغ خۄدبَس یُس بیک سایڈٕ یونیورسِٹی چھُ گیٹ تٔتھۍ مسجِد منٛز اوسُس بہٕ یونیورسِٹی بیک سایڈٕ یۄس مسجِد چھِ تٔتھۍ مسجِد منٛز اوس مےٚ راتھ خۄدبہٕ تَتھ مسجِد منٛز ووٚن مےٚ تِمن مےٚ دوٚپمَکھ ییٚتہِ کیو پروفیسر صٲبو ییٚتہِ کیو سٹوٗڈنٹو تُہۍ چھُو ڈِگری کرنہٕ پتہٕ وَنان دیر اِز نو گاڈ
تُہ مُلحد بنان تُہ ایتھسٹ بنان سانہِ کشمیر یونیورسٹی ہُند بچہِ اتہِ چھِ میکزِمم لڑکہٕ نیران تِم یِم دپان چھِ اللہ تعالیٰ چھُنہٕ کِہیٖنۍ یِہوے بنیا چانہِ خٲطرٕ صدقہٕ جاریہ ژےٚ چھُے خیال مےٚ تھوٚو پننہِ خٲطرٕ کُل زہرن مےٚ تھوٚو شہجار زہرن اللہ کی قسم آپ نے آگ جلا کے رکھا ہے آگ جلا کے رکھا ہے جب تک آپ لوگ اس آگ کو بجھانے کی سعی نہیں کرو گے تب تک یہ آگ بجھنے والا نہیں ہے یہ یونیورسٹی ہُند بچہ انن امس دِ قرآن پاک گۄڈنیتھ اتھس کیتھ یوتام مےٚ امس قرآن پاک اتھس کیتھ آسہِ واللہی چھسی ونان واللہی چھسی ونان یہ گوٚژھٕے نہٕ دعوا گیر گژھُن قیامس دۄہ أمۍ کٔر مےٚ پرے پوٗرِس اندر دہ ساس ایویلیبل رٮ۪تس رۄپیہِ کٔژ دہ ساس أمۍ دوٚپ ہوٹلہٕ وٲلِس ترٛےٚ ساس گٔیی کمرس سَتھ ساس گٔیی کھٮ۪ن چٮ۪نس أمِس گژھِ نہٕ پیوٚن پانہٕ رَنُن کینٛہہ أمِس چھُ مےٚ اینٹرنس کرُن أمِس چھُ اینٹرنس کالِفاے کرُن أمِس چھِ کوچِنگ کرٕنۍ امہِ خٲطرٕ دِتُتھ ژےٚ ؤریَس ترٛےٚ لَچھ رۄپیہِ ژور لَچھ رۄپیہِ مگر درسگاہ خٲطرٕ گوکھ نہٕ ژٕ پنٕنۍ نیٚچوٗ تہٕ پنٕنۍ کوٗر سوزنہٕ خٲطرٕ تیار یُس ہُہ نیٚچوٗ چھُ سُہ نیٚچوٗ کیاہ چھُ یہِ کرِ صُبحس دعوا دَپہِ پروردِگارا أمِس وَن بقولِ فاروق کہِ عدم سٲری پٔرِو رضی اللہ تعالیٰ مولا دوٚپُن نافرمان اولاد فاروق اعظمس وَنُن اولاد نافرمان یہِ ما چھُ چون تہٕ میون نِظام ییٚتہِ نہٕ پرژھگارٕے آسہِ یہِ چھُ فاروق اعظم سُنٛد نِظام رضی اللہ تعالیٰ ییٚلہِ گاندھی جی یَن پارٹی بنٲو گاندھی جی یَن حظ کُنوُہ شیٚتھ کُنتٲجِیَس منٛز کُنوُہ شیٚتھ کُنتٲجِیَس اندر بنٲو گاندھی جی یَن پارٹی انڈین نیشنل کانگریس أمۍ ووٚن یِمن بہٕ وَنہٕ ہا تۄہہِ رول ماڈل چھُ تُہنٛدِ خٲطرٕ فلٲنۍ فِستٲنۍ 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 تِم چھِ مےٚ اِنکَمپٕلیٖٹ باسان اگر پارٹی چھو مضبوٗط کَرٕنۍ رول ماڈل چھُ زٕ یا ابابکر یا عمر رضی اللہ عنہ الحق ما شہیدت بہ العادۃ الحق ما شہیدت بہ حق گوٚو سُہ ییٚمِچ گوٲہی کۄم دِن غار غار دَپان اگر کانگریس انڈین نیشنل کانگریس چھو مضبوٗط کَرٕنۍ طٔریٖقہٕ اَپنٲیِو کٔمۍ سُنٛد ابابکر صدیٖق سُنٛد رضی اللہ تعالیٰ عنہ طٔریٖقہٕ اَپنٲیِو فاروق عظم سُنٛد رضی اللہ تعالیٰ عنہ مگر أسۍ گٔے خار تہٕ ذلیٖل اَسہِ چھَنہٕ پَتہٕے فاروق عظم سٕنٛز سیٖرت پَتہ چھا اَسہِ چھا پَتہ ابابکر صدیٖق سٕنٛز سیٖرت رضی اللہ تعالیٰ عنہ بہٕ زَن وَنہٕ سَتہِ پور کِس مُسلمانَس ابابکر صدیٖقَس کیٛاہ اوس ناو ہیٚکیٛاہ ؤنِتھ بہٕ زَن وَنَس فاروق عظمَس کیٛاہ اوس ناو دورِ جاہلیتَس اندر ہیٚکیٛاہ ؤنِتھ بہٕ زَن وَنَس ابابکر صدیٖق رضی اللہ تعالیٰ عنہَس کۭژاہ بشارت دِژ رسول اکرم صلی اللہ علیہ وسلم کَتھ کَتھ موقعس پٮ۪ٹھ دِژنَس بشارت ہیٚکیٛاہ ؤنِتھ أمۍ زون کیٛاہ زونُن تہِ یہِ نہٕ أمۍ سٕنٛدِ خٲطرٕ نفع بخش اوس سود بنٛد اوس یہِ چھُ کَران کٕم کٕم سایٹہٕ لانچ أمِس چھِ آتھوار تہِ گۄبان أمِس چھِ بَٹوار تہِ گۄبان أمِس چھِ جُمعہ تہِ گۄبان یہِ چھُ دوٗنہِ دۄہ اَتَن مسجِدِ اَندَر دَپان آز خانو تُل سَتاو موبایلَن تُل نہٕ سَتاو سَتاو کَمو تُل آز خانو دوٗنہٕ زٕ بَجے چھِ أمِس پانٛژھ مِنَٹ میلان زیادٕ کھۄتہٕ زیادٕ تِمَن پانٛژَن مِنٹَن تہِ چھُ آسان بے قرار کَر کٔرِو آخر دعوانا أنۍ الحمدُاللہ رۄبہِ باہ بَجے رٲژ تام چھُ موبایلَس پٮ۪ٹھ نِندرٕے اصلا تہٕ خیر مِنن نوم کَریٛاہ أمِس بیدار کَرِ سا بیدار یہِ اوس اِسلام وَنان أرلی ٹُو بیٚڈ اینٛڈ أرلی ٹُو رایِز یہِ اوس فاروق عدم پَرُن رضی اللہ تعالیٰ عنہ سُہ اوس سارس وقتَس ہُنٛد راب چھَکان پنٛنِس عیالَس پَتہٕ اوسُکھ آیت پَران وَأمُر أہلَکَ بِالصَّلاةِ وَاصطَبِر عَلَیہا أمۍ کَتہِ اَپنوو فاروق عدم سُنٛد کِردار رضی اللہ تعالیٰ عنہ